ڈِیر سٹوٗڈنٹس، ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہِ تھاین مےٚ کُن نظر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ ٲسۍ أسۍ پران، یعنی ییٚتہِ لٔگۍ اَسہِ زٕ، ترٛےٚ، ژور دۄہ لگ بگ۔ یُس سبق تُہۍ وٕچھِو، أسۍ ٲسۍ پران یہِ کہِ گاندھی جی سٕنٛز یۄس زن کٲم، تٔمۍ سٕنٛز محنت، یُس وکالتُک پیشہٕ اوس کران، ییٚمۍ واریاہ محنت مشقت کٔرِتھ ہندوستان کہِ خٲطرٕ واریاہ بہتریٖن کٲم کٔر۔ أمۍ چلٲو اکھ تحریٖک اکھ، یتھ ناو اوس ہندوستان چھوڑ دو تحریٖک، یتھ زن 1942 منٛز أمۍ حصہٕ نیوٗ۔ تۄہہِ چھو پتہ، یہِ اوس بڑٕ سادٕ زندگی بسر کران۔ لوٗکن دِژ أمۍ واریاہ تعلیٖم، گریلو دستکاری پٮ۪ٹھ دیُت أمۍ زور۔ امہِ علاوٕ دوٚپ أمۍ لوٗکن، تُہۍ کٔرِو گرن منٛزٕے کٲم، گریلو دستکاری پٮ۪ٹھ کٔرِو زیادَے پہمتھ محنت، ییر کٔتِو، پنٕنۍ یِم یٔنٛدٕر چلٲیِو، پھمب کٔتِو اور رۄپیہِ 10 زیٖنِو تہٕ گرٕ پکنٲیِو۔ تہٕ ٲخٕر کار، ٲخرس پٮ۪ٹھ آو یہِ ییٚمہِ دُنیا منٛز دوٗر کرنہٕ، یعنی یہِ آو مارنہٕ۔ حضرت، أمِس آیہِ گوٗلۍ چلاونہٕ۔ یہِ کِتھ پٲٹھۍ آیہِ، کر آیہِ چلاونہٕ؟ یہِ لاسٹٕچ یِم سطرٕ زٕ یِم زن چھِ، یِمن کُن تھٲیِو تُہۍ خاص نظر۔ 30 جنوری 1948، یعنی 1948، 30 جنوری 1948 منٛز عیسویس اندر میں نتھورام گوڈسے نے گاندھی جی کو اس وقت گولی مار دی جب وہ عبادت کرنے کی تیاری کر رہے تھے۔ اس طرح ہمارا ملک ایک بڑے رہنما سے محروم ہو گیا۔ تہٕ میانیو گوٚبریو، ٲخٕر کار ییٚلہِ یِم سارے کامہِ کرِ، دُشمن دٲری گٔے گاندھی جی یَس زیادٕ، مارنس پٮ۪ٹھ وٲژ نبوت زیادَے پہمتھ۔ دوٚپُکھ، یہِ نسا مارہون، یہِ نسا تھاوون وۄنۍ ییٚتہِ زِندٕ کینٛہہ، تِکیٛازِ یہِ اوس سٮ۪ٹھاہ بہتریٖن شخصیت اکھ۔ أمِس کٔر کٲم، 30 جنوری 1948 منٛز اوس اکھ شخصا اکھ، یُس بڑٕ خطرناک شخص اوس، ییٚمِس ناو اوس نتھو رام گوڈسے۔ نتھو رام گوڈسے، یہِ چھُ لیکھِتھ، نتھو رام گوڈسے اوس أمِس ناو۔ أمۍ لگٲو گاندھی جی یَس تَمہِ ساتہٕ گوٗلۍ، ییٚمہِ ساتہٕ یہِ عبادت کرنٕچ تیٲری اوس کران۔ شاباش، کیٛاہ اوس کران؟ عبادت کرنٕچ تیٲری۔ تہٕ یہِ، اس طرح ہمارا ملک ایک بڑے رہنما سے محروم ہو گیا۔ تہٕ یِتھ پٲٹھۍ گوٚو سون مُلک، یَتھ ہندوستان وَنان چھِ، بیٛاکھ ناو چھُ اَتھ بھارت، انڈیا، انگلش پٲٹھۍ چھِ اَتھ انڈیا تہِ وَنان۔ یعنی یہِ چھُ بوٚڑ مُلک اکھ، یَتھ مُلکَس منٛز یُتھ ہیوٗ رہنما، یعنی گاندھی جی یَس ہیوٗ رہنما آو مارنہٕ، تہٕ سون مُلک گوٚو اَکہِ بَڑِ رہنما نِش، أکِس بٔڑِس، یۄس بٔڑ شخصیت ٲس، اَمہِ نِش گوٚو محروٗم، یعنی دوٗر گوٚو۔ سٮ۪ٹھاہ بوٚڑ نۄقصان آو تَمہِ ساتہٕ کرنہٕ 1948 اندر، ییٚمہِ ساتہٕ گوٗلۍ آیہِ مارنہٕ، ییٚمہِ ساتہٕ گوٗلۍ آیہِ لاینہٕ، نتھورام گوڈسین لگٲو گوٗلۍ گاندھی جی یَس، اور تَمہِ ساتہٕ آو سُہ ییٚمہِ دُنیایہِ فٲنی منٛز کرنہٕ، یعنی تٔمۍ سُنٛد موت سپُد واقع۔ تہٕ ٲخٕر کار آو یہِ مارنہٕ، یہِ گژھِ تھاوُن یاد، 30 جنوری 1948 منٛز۔ شاباش، بیٚیہِ پرٛژھٕ بہٕ، کٔمۍ مور یہِ گاندھی جی؟ یہِ مور نتھورام گوڈسین، لگٲو أمِس گوٗلۍ۔ کر مورُن؟ 1948 منٛز۔ 30 جنوری 1948 اوس تٲریٖخ اَمہِ ساتہٕ۔ اور کَمہِ ساتہٕ مورُن؟ ییٚمہِ ساتہٕ یہِ عبادتٕچ تیٲری اوس کران۔ باقٕے شُکریہ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ یہِ سبق سورُے آمُت سمجھ، تہٕ اَمہِ پتہٕ کرو أسۍ اَمِکۍ سوالات صُبحس، انشاءاللہ، نٔیِس ویٖڈیوَس منٛز۔